أدركته شفاعتي يوم القيامة۔ سُہ گژھِ زانُن، قیامتٕکۍ دۄہ گژھِ مےٚ، یعنی شفاعت وٲجِب جناب محمد رسول اللہ۔ سُہ گژھِ زانُن، قیامتٕکۍ دۄہ کرِ مےٚ شفاعت محمد رسول اللہ۔ سُہ گژھِ زانُن، قیامتٕکۍ دۄہ رٹہِ مےٚ پننِس سایس تل محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیازِ؟ أدركته شفاعتي يوم القيامة۔ ییٚمۍ نبی صبح تہِ 10 درودو سۭتۍ یاد کوٚر، شامس تہِ 10 درودو سۭتۍ یاد کوٚر، میٲنۍ تاجدارن فرمو، تٔمِس اگر قیامتٕکۍ دۄہ آسہِ تٔمِس میٲنۍ شفاعت نصیب۔ کیازِ ژےٚ ووٚنُے پروردگارِ کائنات سٕنٛدۍ تاج نبیَن فرمون، یہِ ہر کُنہِ عبادتس منٛز چھُ رد گژھنُک خطرٕ۔ نماز قبول گژھیا نہ گژھیا، زکوٰۃ قبول گژھیا نہ گژھیا، حج کوٚر قبول گژھیا نہ گژھیا، تہجد پوٚر قبول گژھیا نہ گژھیا، نفل پوٚر قبول گژھیا نہ گژھیا، اوابین پوٚر قبول گژھیا نہ گژھیا، اشراق پوٚر قبول گژھیا نہ گژھیا۔ اتھ منٛز چھُ شک، یہِ ما گژھِ ناقبول، مگر تاجدارن فرمونَے، ییٚتٮ۪ن تھٲوزِ یقین محکم، ییٚلہِ اتھ درود پرکھ، ژٕ زٲنۍ زِ اتھ چھُنہٕ رد گژھنہٕ، نعوذ باللہ، یہِ گژھِ نہٕ رد کینٛہہ۔ یِہوٚے یوت عمل فرموو نبی پاکن، یِہوٚے یوت عمل چھےٚ، یہِ چھےٚ ضروٗر قبول گژھان خدایس تہٕ رسول خدایس نِش۔ لہذا ییٚلہِ ژٕ وۄنۍ صُبحن تہٕ شامن درود 10 10 پرکھ، مگر یہِ تھٲوزِ اُمید، یہِ تھٲوزِ آش، میٲنۍ تاجدارن فرمو، صُبحن پٔرۍزِ 10، شامن پٔرۍزِ 10، قیامتٕکۍ دۄہ کری شفاعتس امیدوار محمد رسول اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ ؤنِو سٲری یا رسول اللہ۔ پٔکِو برونٛٹھ۔ اللہ اکبر۔ اَمہِ پتہٕ فرموو، قیامتٕکۍ دۄہ آسی بڑٕ ہولناک، خطرناک عذاب آسہِ خدایہِ سُنٛد۔ ژٕ کیٛاہ کرکھ؟ ژٕ کوٚت گژھکھ؟ ولہٕ ولہٕ میانہِ جوان، میانہِ بزرگا، میانہِ ٹاٹھۍ عزیزا، أسۍ ہا نماز تہِ پران، تُہۍ چھِو قبر پٮ۪ٹھ سلام پتہٕ ناشن، أسۍ درود پاک تہِ پران رسول کریمس صلی اللہ علیہ وسلم۔ پر پوٚز چھا؟ الا سٲری آسان چھِ پران۔ کٲنٛسہِ چھِ امرِ مجبوٗری آسان، سُہ چھُ پران تہٕ نیران، سُہ چھُ دیگر سوال۔ مگر الا تقریباً چھِ کلہٕ أڑۍ بۄنہٕ کُن، أسۍ میٲنۍ پٲٹھۍ أڑۍ بۄن کُنُے ترٛاوان، پتہٕ چھِنہٕ درود پران رسول کریمس۔ مگر میٲنۍ کائنات کہِ تاجدارن فرمو صلی اللہ علیہ وسلم، دوٚپُن، ہو، اگر ژٕ یژھان چھُکھ، ییٚلہِ قیامتُک ہولناکی آسہِ، اگر ژٕ یژھان چھُکھ مےٚ گوٚژھ نجات میلُن۔ کیٛاہ گوٚژھ میلُن؟ ؤنِو سٲری زُو وَنہو۔ اگر ژٕ یژھان چھُکھ قیامتٕکہِ دۄہ گوٚژھ مےٚ نجات میلُن، اگر ژٕ یژھان چھُکھ قیامتٕکہِ دۄہ گوٚژھ مےٚ شفاعت میلُن، اگر ژٕ یژھان چھُکھ قیامتٕکہِ دۄہ گوٚژھ مےٚ فتح میلٕنۍ، اگر ژٕ یژھان چھُکھ قیامتٕکہِ دۄہ گوٚژھُس بہٕ آزاد گژھُن، اگر ژٕ یژھان چھُکھ قیامتٕکہِ دۄہ گوٚژھُس بہٕ آباد گژھُن، اہن حظ میانہِ محبوب، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، تیٚلہِ ہا بوٗزِ حدیث مبارک۔ عن أنس رضي الله تعالى عنه قال النبي صلى الله عليه وسلم: يا أيها الناس إن أنجاكم يوم القيامة۔ اے لوکو، کٔمۍ فرمو؟ حضرت رسول کریم۔ میون تاجدار فرماوان، یا ایھا الناس، اے لوکو، اے میانیو امتیو، اے مےٚ ایمان انن والیو، اے مےٚ سۭتۍ محبت کرن والیو، اہن سانہِ محبوب صلی اللہ علیہ وسلم دوٚپُن، ان انجاکم یوم القیامہ من اہوالہا و مواطنہا اکثرکم علی صلاۃ فی دار دنیا۔ اگر ژٕ یژھان چھُکھ قیامتٕکۍ دۄہ، ییٚمہِ دۄہ بڑٕ ہولناکی آسہِ، بڑٕ پُرخطر دور آسہِ، بڑٕ خطرناک قیامتٕچ علامت آسن۔ اگر ژٕ یژھان چھُکھ بہٕ گوٚژھُس یِمو ہولنہٕ کِنۍ گوٚژھُس بہٕ نجات لبُن، بہٕ گوٚژھُس اَمہِ خطرٕ منٛز نٮ۪بر نیرُن، بہٕ گوٚژھُس قیامتٕکۍ دۄہ آباد گژھُن، مےٚ گوٚژھ قیامتٕکۍ دۄہ شفاعتِ نبی میلُن، اَمہِ ہولنہٕ کِنۍ منٛز گوٚژھُس بہٕ نٮ۪بر نیرُن، نجات گوٚژھُم میلُن۔ اہن حض، تاجِ نبی، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، أكثركم على صلاة في الدار الدنيا۔ تیٚلہِ کٔرۍ زِ کثرت سان درود خوٲنی دُنیاہس منٛز برذاتِ اقدس جناب محمد رسول اللہ۔ توجہ چھےٚ یِکُنٕے؟ سبحان اللہ۔ کیٛازِ أكثركم على صلاة في دار الدنيا۔ اگر ژٕ یژھان چھُکھ مےٚ گژھِ قیامتٕکۍ دۄہ مۄکلاوُن یہِ، اَمہِ نجات نِش گوٚژھُم نجات میلُن، اَمہِ خطرناک ہولناکی نِش، اَمہِ پروردگار پُرخطر زمان نِش، اَمہِ پُرخطر پریشٲنی نِش گوٚژھ مےٚ نجات میلُن، تیٚلہِ کٔرۍزٮ۪م دُنیاہَس منٛزٕے کثرت سان یاد ژٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ نبی پاکو فرموو صلی اللہ علیہ وسلم، تیٚلہِ چھے نجات دِنہٕ واجیٚنۍ عمل۔ یہِ چھُ اصل۔ تیٚلہِ چھے نجات دِنہٕ واجیٚنۍ عمل چھے یِہوٚے۔ سُہ گوٚو کثرت سان درود خوٲنی کرٕنۍ برذاتِ اقدس رسول اکرم۔ یہِ دِیہِ ژےٚ نجات قیامتٕکۍ دۄہ۔ یِہوٚے نبی کٔری شفاعت۔ یِہوٚے عمل دِیہِ، یِہوٚے درود دِیہِ نجات تہِ قیامتٕکۍ دۄہ۔ ہولناکی منٛز، اتھ پُرخطر وقتس منٛز، یعنی بچایی ژےٚ یِہوٚے درود، یُس ژےٚ کثرت سان دُنیاہس منٛز پوٚرمُت آسہِ برذاتِ اقدس حضرت رسول۔ تو لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، مےٚ ووٚن نا گۄڈَے، علماء چھِ فرماوان، دَپان، أسۍ کیٛاہ بیان کرو، فضیلت درود کیٛاہ گوٚو، أسۍ کیٛاہ بیان کرو، عظمت درود کیٛاہ گوٚو، یہِ نہ چھُنہٕ اَسہِ معلوم، مگر كما حقه، أسۍ وَنو كما حقه، کینٛہہ کلمات کران یِم علماء کرام تہِ بیان میانیو جوانو، اتھ درودس متعلق، یُس میون بزرگ، یُس میون جوان، یُس عاشق محمد رسول اللہ آسہِ، أمِس ما چھُ توٚتامَتھ قرارٕے یِوان، یوٚتام یہِ درود پاک پرِ صُبحن شامن ہر نمازِ پٮ۪ٹھ، ہر وقتس منٛز، یوٚتام یاد کری جناب محمد رسول اللہ۔ أمِس چھُ پتہ، بہٕ ہٮ۪کہٕ نہٕ ہوٚکُے بتہٕ کھٮ۪تھ کینٛہہ۔ خبر تۄہہِ چھا کتھ فِکرِ تران؟ أمِس چھُ پتہ میٲنۍ نماز چھِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ یہِ ہوٚکھ بتہٕ چھُ، اتھ پٮ۪ٹھ نمازِ پٮ۪ٹھ مٲنۍ تو سبزی بغٲر چھُنہٕ اتھ بتس بتہٕ مزٕ لگان، تِتھَے پٲٹھۍ چھُنہٕ نمازِس تیوٗتاہ قرارٕے یِوان، یوٚتام نہٕ یہِ ذِکر کرِ جناب محمد رسول اللہ۔ خبر مےٚ چھُ آزمومُت، مےٚ چھُ آزمومُت۔ بہٕ یِہوٚے کیٛاہ، ییٚتہِ چھِ کم کم بُزرگ بِہِتھ۔ سبحان اللہ۔ اَسہِ چھُنہٕ توٚتامَتھ قرار یِوان، یوٚتام نہٕ ہر نمازِ پٮ۪ٹھ أسۍ یاد کرہون جناب رسول اکرم۔ اوے فرموو میٲنۍ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلمن، آخری مبارک بوز میانہِ جوان، میانہِ بزرگن، میانہِ ٹاٹھہِ عزیزا، میٲنۍ تاجدارن فرموو صلی اللہ تعالیٰ علیہ وسلمن، دوٚپُن، ہتا میانیو صحابو، میانیو مریو، تۄہہِ چھا معلوم؟ اہن سانہِ محبوب کیٛاہ فرمونکھ میانیو یارو؟ پروردگارِ کائناتن چھُ اکھ فرشتہ پٲدٕ کوٚرمُت۔ کیٛاہ چھُ کوٚرمُت؟ اکھ فرشتہٕ۔ یہِ چھُ بیٚکِس فرشتہٕ سٕنٛز وضاحت۔ مگر توجہ تھٲیزیو یُکنُے سٲری، برائے مہربٲنی۔ الہدایت المبارکہ فی خلقت الملائکہ، صفحہ نمبر 8 منٛز یہِ درج یِوان۔ دوٚپُن، پروردگارِ کائناتن یُس یہِ ملک پٲدٕ کوٚر، اللہ تبارک و تعالیٰ ہن چھُ أمِس یعنی نرِ دِژمَژ، مگر یہِ چھُ یِمو نرٮ۪و منٛز، یِمو پرو منٛز پنٕنۍ زٕ پر پھٔہلاوان۔ کٔژ؟ اگر تُہۍ سٲری ؤنِو مزٕ دٔکۍ۔ کٔژ؟ اہن سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم دوٚپُن، اکھ نوٚڑا چھُ یہِ کھولان، اکھ پرا چھُ یہِ کھولان، یہِ چھُ واتان برابر مشرقس تام۔ کوٚت تام؟ اکھ پر چھُ أمۍ سُنٛد واتان مشرقس تامتھ، دوٚیِم پر چھُ أمۍ سُنٛد پچھم تک۔ پہلا جو پر ہے، یہِ چھُ پوٗربس تام واتان، مشرقس تام۔ دوٚیِم پر چھُ واتان پچھم، یعنی مغربس تامتھ۔ اہن حض یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، مگر یاد تھٲے، ییٚلہِ میون اُمتی میانہِ خٲطرٕ اَکُے درود پران چھُ، ییٚلہِ میون کانٛہہ وفادار، ییٚلہِ کانٛہہ میون جانثارا دروٗدا چھُ پران، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم آو سانہِ محبوب، دوٚپُن، یہِ ملکا چھُ یعنی دٔریاوس منٛز سرٛان دُنج ہنا کران۔ کیٛاہ چھُ کران؟ آ، بِلکُل، یِتھَے پٲٹھۍ لیکھان، دَپان،